اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو گوٚبریو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبریو، آز چھُ 22/6/2020۔ سون کلاس چھُ وٕنکیٚنَس ژوٗرمہِ جمٲژ ہُنٛد۔ تہٕ سٲنۍ کِتاب یُس چھِ، سبجکٹ یُس چھُ کٲشُر کشمیٖری۔ سون یہِ ٹاپِک یُس چھُ أزیُک، اَتھ چھُ ناو ماجہِ ہُنٛد شاپ، ماجہِ ہُنٛد شاپ۔ اَتھ منٛز کینٛہہ لفظ، نٔے لفظ، یِہُنٛد معنی زانو أسۍ۔ چھِ یِمن وۄجر، وۄجر گوٚو شرٲرتی، یعنی وول آسُن، یعنی وۄکھ آسُن، وول آسُن، شرٲرتی اِنسان، تِمن وَنان وۄجر۔ بیٛاکھ گوٚو شاپ، شاپ گوٚو بد دُعا۔ أمۍ ہا دیُت أمِس شاپ، یعنی أمۍ کوٚر أمِس بد دُعا۔ ٲہی، ٲہی گٔے دعایہِ خٲر، دَپان ہے، أمِس ہا کٔرۍزِ ٲہی، ٲہی گوٚو دعایہِ خٲر۔ شیٖتل، شیٖتل گوٚو شِہُل تہٕ نرم، شِہُل تہٕ نرم۔ وۄجر، ٲہی، شیٖتل، شاپ، شِہِج تہٕ پھُچِج۔ وَنان پتہٕ کالہِ ٲسۍ نہٕ ریڈیو تہٕ ٹیلی ویژن۔ شُرۍ ٲسۍ کال کھٮ۪تھ نانہِ برونٛہہ کنہِ دٔلیٖل بوزنہِ بیہان۔ ہی مال دٮ۪د ٲس نیٚچوِ سٕنٛز ترٛٮ۪نوَے کورِ سرِ شامَے اگادِ گژھان۔ اَکہِ لٹہِ ووٚننکھ تٔمۍ، "آز وَنو بہٕ تیٚلہِ دٔلیٖل، ییٚلہِ تُہۍ اکھ اکھ رُت سوال پرٛژھِو۔" کوریو مون، کوریو مون۔ گۄڈٕنِچ کورِ پرٛژھُس، "آفتابس کیٛازِ چھُ یوٗت تژر؟" دوٚیِم کورِ پرٛژھُس، "واو کیٛازِ چھُ وولان؟" ترٛیٚیِمہِ کورِ پرٛژھُس، "زوٗنہِ کیٛازِ چھِ شہجار؟ زوٗنہِ کیٛازِ چھِ شہجار؟" ہی مال دٮ۪د گٔے یِتھۍ رٕتۍ سوال بوٗزِتھ سٮ۪ٹھاہ خۄش۔ دوٚپنکھ، "شاباش، بوٗزِو سٲے جواب، بوٗزِو سٲے جواب۔" دپان، پرانہِ زمانہٕ ٲسۍ آفتاب تہٕ واو بٲے بارٕنۍ تہٕ زوٗن ٲسٕکھ بیٚنہِ۔ زوٗن ٲسٕکھ بیٚنہِ۔ یِم ٲسۍ دوٗر کتہِ تام جایہِ زامٕتۍ۔ موج ٲسٕکھ بُڈیمٕژ تہٕ مول اوسُکھ روومُت۔ خبر کتہِ اوسُکھ ماتامال۔ اکہِ دۄہ گٔے تِم ماتامال سالس۔ آفتابن تہٕ واون کھیوٚو یڈ بٔرِتھ سال۔ اما پوٚز، زوٗنہِ پیٚیہِ موج یاد، تِکیٛازِ کورٮ۪ن چھِ آسان زیادٕ ماجہِ ہُنٛد ماے۔ تٔمۍ کھیوٚو اوٚڑُے تہٕ اوٚڑ تھووُن پھُٹجہِ گٔنٛڈِتھ ماجہِ کیُتھ۔ دَجہِ گٔنٛڈِتھ ہا، پھُٹجہِ گٔنٛڈِتھ گوٚو دَجہِ۔ واپس یِوان پیٚیہِ آفتابس تہٕ واوس اتھ پھُٹجہِ پٮ۪ٹھٕ نظر۔ زوٗنہِ دوٚپُکھ، "پھُٹِج دِ اسہِ۔" زوٗنہِ موننکھ نہٕ کینٛہہ۔ ٲخٕر نیٖہس تِمو پھُٹِج اتھٕ موٗرِتھ۔ گۄڈٕ کوٚرُکھ تٔمۍ زارٕ پار، "یہِ پھُٹِج چھَم ماجہِ کِژھ۔" تِمو دوٚپُس، "موج چھِ بُڈ، سُہ چھَنہٕ سال کھٮ۪وان۔ أسۍ کھٮ۪مو ماجہِ ہٕنٛز ہن تہِ پانسَے۔" زوٗنہِ ہیوٚت وَدُن، بُتھِ بُتھِ دِتُن، مگر کرِ ہے کیٛاہ؟ ہُمو بارنیو مۄکلو ماجہِ ہٕنٛز ہن تہِ کھٮ۪تھ، ماجہِ ہٕنٛز ہن تہِ کھٮ۪تھ۔ یعنی گوٚو یہِ سبق چھِ اَسہِ وَنان، یہِ پَتہٕ کالہِ ٲسۍ نہٕ ریڈیو، ٹیلی ویژن، عام ٲسۍ شُرۍ پننہِ نانہِ برٛونٛہہ کنہِ شامن بٲے دٔلیٖل بوزان۔ پرٛانہِ وقتہٕ ٲسۍ سٲری دٔلیٖل بوزنٕکۍ شوقیٖن۔ وَنان یِتھے پٲٹھۍ ٲس ہیمال دٮ۪د، تٔمِس ٲسۍ نیٚچوِ سٕنٛدِ ترٛےٚ کورِ، تِم ٲسۍ شامنٕے بٲگۍ أمِس رَٹان، "ہے دیدی، اَسہِ وَن تہٕ دٔلیٖل۔" اَکہِ لَٹہِ ووٚننَکھ تٔمۍ، کیٛاہ ووٚننَکھ تٔمۍ؟ "آز وَنمو بہٕ تیٚلہِ دٔلیٖل، ییٚلہِ تُہۍ اکھ اکھ رُت سوال مےٚ پرٛژھِو۔" اکھ کوٗر ٲس، گۄڈٕنِچ کوٗر، تٔمۍ ووٚننَس، "دیدی، آفتابَس کیٛازِ چھُ یوٗت تَژر؟ یہِ کیٛازِ توٚت آسان؟" بیٚیہِ دوٚیمہِ ووٚننَس، "وَن تہٕ واوَس کیٛازِ چھُ یوٗت، یہِ کیٛازِ وولان، یہِ کیٛازِ تیز آسان وولان، پَتہٕ چھِ کُلۍ کٔٹۍ کَڑان مَل؟" ترٛیٚیِمہِ کورِ پرٛژھُس، "زوٗن کیٛازِ چھِ شیٚہجار؟" زوٗن ٲسۍ چمکان، مگر اَتھ آسان وُشنیرا، کہِ شیٚہجارٕے کیٛازِ آسان؟ ہیمال دٮ۪د گٔے یِتھ رٕتۍ سوال بوٗزِتھ سٮ۪ٹھاہ خۄش۔ دوٚپنکھ، شاباش، بوٗزِو سا جواب، بہٕ وَنمو تۄہہِ اَمیُک جواب۔ وَنان دَپان، دَپان، پرٛانہِ زمانہٕ ٲسۍ آفتاب تہٕ واو بارٕنۍ تہٕ زوٗن ٲسٕکھ بیٚنہِ۔ یِم ٲسۍ دوٗر کَتہِ جایہِ روزان۔ موج ٲسٕکھ بُڈیمٕژ تہٕ مول اوسُکھ روومُت کَتہِ تام۔ خبر کَتہِ اوسُکھ ماتامال۔ اَکہِ دۄہ گٔے یِم تہِ ماتامال۔ ماتامال چھِ وَنان ماجہِ ہٕنٛدِس مالنِس۔ ییٚتِچ مٲج آسہِ، تَتھ چھِ وَنان ماتامال، ماجہِ ہُنٛد مالیُن۔ آفتابن واون کھیوٚو یَڈ بٔرِتھ تَتہِ سالا والا مامہٕ سٕنٛدۍ۔ مگر زوٗنہِ پیٚیہِ مٲج یاد، کورٮ۪ن چھِ پٮ۪وٲنی مٲج یاد۔ تٔمۍ کھیوٚو اوٚڑُے، اوٚڑ تھوٚو ماجہِ کِس۔ کَتھ منٛز؟ اَتھ پھُٹجہِ منٛز، دَجہِ منٛز گٔنٛڈِتھ۔ واپس یِوان ییٚلہِ آے، وَتہِ وٲتۍ أکِس جایہِ، آفتابن وُچھ یہِ أمِس پھُٹِج۔ أمۍ ووٚن، "یہِ دِ زوٗنہِ یوٗرۍ۔" أمۍ مانیٚکھ نہٕ کینٛہہ، یہِ چھِ مےٚ ماجہِ خٲطرٕ۔ وَنان واون تہٕ أمۍ نِیَس اَتھ مٲرِتھ۔ ووٚنُس، "مٲج کیٛاہ کھیٚیہِ؟ سُہ چھِ بُڈیمٕژ، سُہ چھَنہٕ سال کھٮ۪وان کِہیٖنۍ۔ أمۍ ہا کھیٚیہِ أمۍ سٕنٛز ہن تہِ یہِ۔" زوٗنہِ ہیوٚت وَدُن۔ یہِ زوٗنہِ ووٚد، بُتھۍ بُتھۍ دیُتُن، مگر کَرِ ہے کیٛاہ؟ ہُمو بارنیو مۄکلوو ماجہِ ہٕنٛز ہن تہِ کھٮ۪تھ۔ اَتہِ پٮ۪ٹھ برٛونٛہہ کُن پَرو آیِندٕ برٛونٛہہ کُن یہِ بیٚیہِ بیٛاکھ پیراگرٛاف۔